بَچو، آز پَرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ سبق، لداخ پٮ۪ٹھ چِٹھۍ۔ وٕچھ سا، کُنہِ ساتہٕ چھُ اَسہِ بَچو کانٛہہ دوس آسان کُنہِ جایہِ گوٚمُت، تَتہِ پٮ۪ٹھ چھُ سُہ پَتہٕ اَسہِ چِٹھۍ لیکھان، تَمہِ جایہِ ہُنٛد حال چال وَنان، یہِ جاے کِژھ کیٛاہ چھِ۔ یِتھَے کٔنۍ چھُ یہِ لیہہ پٮ۪ٹھ چِٹھۍ لیکھان پَنُن دوس، یہِ چھُ لیکھان أمِس اشوک جیَس۔ دَے بوٗزِن وارٕ کارٕ ٲسِو، مےٚ گٔے وُنہِ پوٗرٕ 2 رٮ۪تھ یور آمتِس۔ اَتھ وَتھَے آیَم نہٕ چِٹھۍ لیکھنَس۔ چٲنۍ چِٹھۍ تہٕ بہٕ گوس، وٲژ چٲنۍ چِٹھۍ تہٕ بہٕ گوس کھٔجل۔ آز ٲس چھُٹی تہٕ لیٚچھ مےٚ یہِ چِٹھۍ۔ لداخ چھُ کوہِستٲنی علاقہٕ۔ بَچو، یہِ چھُ أمِس پنٛنِس دوستَس وَنان لداخَس مُتعلِق۔ یہِ ہسا چھُ کوہِستٲنی علاقہٕ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اَکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ قدٕ ژھوٚٹۍ، اَمبٕرۍ ژوٗنٛٹھۍ ہی گول بُتھۍ کٔرِتھ چھِ ییٚتہِ لوٗکھ۔ رٮ۪وٲیتی پۄشاک لٲگِتھ تہٕ ہوٚل گٔنٛڈِتھ چھِ لوٗکھ واریاہ مٲرۍ مٔنٛدۍ۔ یَتھ علاقَس منٛز چھِ لوٗکھ بود مت مانان۔ وٕچھِو سا بَچو، واریاہ مذہب چھِ۔ یِتھَے کٔنۍ چھُ بود مت تہِ اَکھ مذہب۔ یِتھ کٔنۍ أسۍ چھِ مُسلمان چھِ، عیٖسٲے چھِ، بَٹہٕ چھِ، سِکھ چھِ، یِتھَے کٔنۍ چھِ بود تہِ۔ لداخَس منٛز چھِ ییٚتہِ لوٗکھ زیادٕ بُدھ مت مانَن وٲلۍ، یِمَن چھِ بود وَنان۔ یِم چھِ مہاتما گوتم بُدھ سٕنٛدۍ ؤنۍمٕتِس تہٕ ہٲومٕتِس طریٖقَس پٮ۪ٹھ عبادت کران۔ ییٚتہِ چھِ بُدھ متٕچ تعلیٖم دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ جایہِ جایہِ خانقاہ موجوٗد۔ یِمَن خانقاہَن چھِ تِم گومپا وَنان۔ ییٚتہِ بود متٕچ تعلیٖم یی دِنہٕ، تِمَن چھِ وَنان گومپا۔ أسۍ ہٮ۪کو یِمَن وِہار تہِ ؤنِتھ۔ یِم گومپا چھِ پنٛنیو موٗن چِترو مۄکھٕ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ آز وَنَے بہٕ ژےٚ کینٛژَن گومپاہَن مُتعلِق کینٛہہ کَتھٕ۔ گۄڈٕنیُک گومپا چھُ شاے گومپا۔ یہِ گومپا چھُ لیہہ پٮ۪ٹھ 16 کِلوٗمیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ۔ یہِ اوس لداخٕکۍ مشہوٗر پادشاہ دیالدن نامگیالَن بنوومُت۔ اَتہِ چھُ مہاتما گوتم بُدھ سُنٛد 40 فُٹہٕ تھوٚد شاندار پۄتُل۔ اَتھ پۄتلِس چھُ کَلہٕ 8 فُٹہٕ کھوٚل۔ یہِ پۄتُل چھُ لۄیہِ تہٕ ترٛام رلٲوِتھ بناونہٕ آمُت۔ پٮ۪ٹھٕ چھُس موٚٹ سۄنہٕ کھٔژ کٔرِتھ۔ اَتھ پٮ۪ٹھ چھِ چاندِ ہٕنٛدۍ تَہہ کھارنہٕ آمٕتۍ تہٕ پَتہٕ چھُ سٲرسٕے پۄتلِس موٚٹ سۄنہٕ کھٔژ کرنہٕ آمُت۔ پۄتلِس چھُ تاجَس پٮ۪ٹھ دیوتاوَن تہٕ دیویَن ہٕنٛز تصویٖر کھٔنِتھ۔ شاے جایہِ چھِ اَکھ مٲرۍ مٔنٛز مسجد تہِ، خوٗبصوٗرت مسجد، یَتھ مُتعلِق وَننہٕ یِوان چھُ زِ یہِ ٲس حضرتِ امیر کبیر میٖر سید علی ہمدانی صٲبَن بناونٲومٕژ۔ اَمہِ پَتہٕ گوٚو ٹھکسے گومپا۔ یہِ گومپا چھُ أکِس بالَس پٮ۪ٹھ۔ اَتھ منٛز چھِ 10 مَندَر، یِمَن منٛز اَلہٕ پَلہٕ 100 لامہٕ روزان چھِ۔ اَتہِ چھُ اَکھ بوٚڑ کُٹھ، یَتھ منٛز عبادت کرنہٕ چھِ یِوان۔ أتھۍ کُٹھِس منٛز چھِ المارٮ۪ن منٛز بود مذہبچہِ مۄلجہِ کِتاب۔ مۄلجہِ کیٛاہ گوٚو؟ قۭمتی، واریاہ درٛۄجہِ کِتاب۔ یِم کِتاب چھِ تِبتی زبانہِ منٛز لیکھنہٕ آمژٕ۔ تِبتہٕ پٮ۪ٹھ اَننہٕ آمُت اَکھ لۄیو بنیومُت زیوٗٹھ تھمب تہِ چھُ اَتہِ۔ اَتھ تھمبَس چھُ مہاتما گوتم بُدھ سٕنٛز تعلیٖم کھٔنِتھ۔ یہِ گومپا چھُ 800 ؤری پرٛون۔ کُس گومپا؟ ٹھکسے گومپا چھُ 800 ؤری برٛونٛہہ بنیومُت۔ لداخ علاقَس منٛز چھُ گومپَن ہٕنٛدۍ ستھ بٔڑۍ سلسلہٕ۔ پرٛٮ۪تھ سلسلُک زیُٹھ چھُ اَکھ بوٚڑ لامہ آسان۔ ٹھکسے گومپ کِس بٔڑِس لاماہَس چھِ کھنپورن پوجے وَنان۔ أمِس چھُ سٮ۪ٹھاہ عزت یِوان کرنہٕ۔ اَمہِ پَتہٕ گوٚو بَچو ہیمَس گومپا۔ یہِ چھُ لداخُک اَکھ بوٚڑ تہٕ مشہوٗر گومپا۔ یہِ چھُ لیہہ پٮ۪ٹھ 40 کِلوٗمیٖٹر دوٗر۔ شاے گومپا اوس 16 کِلوٗمیٖٹر دوٗر۔ ہیمَس گومپا چھُ 40 کِلوٗمیٖٹر دوٗر أکِس بالہٕ دامنَس تَل اِستاد۔ اِستاد کیٛاہ گوٚو؟ کھڑا چھُ، بنٲوِتھ چھُ۔ اَتہِ چھِ درجن واد جنڈٕ سوٚمبراونہٕ آمٕتۍ، یِمَن پٮ۪ٹھ تیز رنٛگ کٔرِتھ مہاتما بُدھ سٕنٛز تصویٖر بنٲوِتھ چھِ، شکل بنٲوِتھ چھِ۔ یِمَن جنڈَن کیٛاہ چھِ وَنان؟ تھنکا۔ ییٚلہِ یہِ تھنکا اِستاد کرنہٕ چھُ یِوان، لامہٕ چھِ رنٛگہٕ دار پوشاک لٲگِتھ ڈول وایان وایان اَتھ پتہٕ پتہٕ جلوٗس کِس صوٗرتَس منٛز پکان۔ کَتھ پتہٕ پتہٕ؟ اَتھ تھنکاہَس، اَتھ بٔڑِس جنڈَس پتہٕ پتہٕ۔ جوٗن رٮ۪تَس منٛز چھُ اَتہِ بوٚڑ بارٕ مٲلہٕ لگان۔ گومپہٕ، یہِ گومپہٕ چھُ یِوان پٲراونہٕ، سجاونہٕ۔ یہِ مٲلہٕ چھُ گُروٗ پدما سمبھوا سٕنٛدِس زا دۄہَس پٮ۪ٹھ لگان۔ زا دۄہ گوٚو ییٚمہِ دۄہ سُہ زامُت چھُ۔ ہیمَس گومپاہَس منٛز چھُ بود دھرمٕچن مۄلجن کِتابَن ہُنٛد خزانہٕ موٗجوٗد۔ اَتھ گومپَس منٛز چھِ موٗجوٗد موٗن چِتٕر چھِ کُل عالمَس منٛز مشہوٗر۔ یِم چھِ نقٲشی تہٕ وۄستٲلی ہُنٛد شاندار نموٗنہٕ۔ اَتھ گومپاہَس منٛز چھُ قرآن شریٖفُک اکھ پرٛون نُسخہٕ تہِ موٗجوٗد۔ بچو، پگاہ پَرو أسۍ اَتھ بیٚیہِ ہن۔